یہِ کَتہِ کَرِ سٲنِس دِلَس اثر؟ اَسہِ ییٚلہِ نہٕ پوٚرُے زانٛہہ، اَسہِ ییٚلہِ پوٚر وۄنۍ تِلاوت کٔر۔ سُہ تہِ تھوٚو تِلاوتَس تام یہِ محدوٗد، تَتھ چھُ پَنٕنۍ ثواب۔ مگر مانَس زوٚن آسہِ سا؟ تفسیٖر پوٚر آسہِ سا؟ تہٕ قرآن حکیٖم کٮ۪ن الف با تا ہَس پٮ۪ٹھ حظ چھُ یِوان PhD کرنہٕ، PhD یِوان کرنہٕ۔ ژےٚ ما چھِ شاید معموٗلی کینٛہہ علم؟ مگر أسۍ چھِنہٕ پران، أسۍ چھِنہٕ پننٮ۪ن اولادن امِچ تعلیٖم دِوان۔ تَمی فرمایو رسول کریم صلی اللہ علیہ وسلم۔ کیٛاہ فرموو؟ پٔتمہِ جمعہس منٛز تہِ ووٚن مےٚ تہٕ وٕنکٮ۪ن تہِ ووٚن۔ فرمووُکھ کہِ القرآن حجۃ لک۔ اے مُسلمانا، یہِ قرآن ہا بنی چانہِ خٲطرٕ گوٲہی، حجت تہٕ دلیٖل بنی یہِ چانہِ خٲطرٕ۔ رستگار کری رۄبِ کائنات امہِ کلام حکیم ذٔریعہٕ۔ کر؟ ییٚلہِ ژٕ دِژمٕژ آسٮ۪تھ پریکٹِکلی طور پننٮ۪ن پانٛژن فُٹن پٮ۪ٹھ اتھ جاے، وجوٗدس منٛز جاے، پننِس گرس منٛز جاے، پننٮ۪ن اولادن آسٮ۪ن امِچ تعلیٖم دِژمٕژ، مگر تمہِ پتہٕ فرمووُکھ او علیک، یا تہِ گژھِ یہِ ژےٚ خلاف مُقدِم کرٕنۍ، ژےٚ خلاف گژھِ یہِ قیامتس اندر، ٲخرتس اندر گوٲہی دِوان۔ تٔمِس قرآن حکیم رُکایہِ نا، قرآن حکیم گژھِ نا خلاف۔ دُنیاہُک کانٛہہ طاقت ہیٚکہِ نہٕ تٔمِس بچٲیِتھ۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، سورۃ الفرقان پٔرِو تُہۍ یاد مُسلمانو۔ رۄب فرمان، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ 13ہِم آیتِ مبارکہ۔